باسان وجہ، أمۍ کَمہِ وجہ سۭتۍ کوٚر یہِ خودکُشی؟ تہِ واتہٕ فِلحال پَتہٕ یَتھ پٮ۪ٹھ جایہِ موقعس پٮ۪ٹھ۔ بہٕ ووتُس، اَتہِ اوس أمۍ پان ترٛوومُت اَلوُنٛد۔ بہٕ گوس تُرُن SHO صٲبَس نِش چوکہِ منٛز۔ مےٚ اوس SHO صٲبَس اطلاع، تِم وٲتۍ جایہِ موقعس پٮ۪ٹھ فِلحال۔ تُہۍ کَتہِ چھِو پانہٕ روزان؟ بہٕ چھُس کُپوارہ روزان، کُپوارہ۔ وٕنکیٚنَس کَتہِ چھِو تُہۍ؟ بہٕ چھُس سوپور بادام باغ روزان۔ تَتہِ کیٛاہ ٲسِو تُہۍ کران بادام باغ؟ بادام باغ چھُ بہٕ کامہِ آسان حظ۔ مےٚ گٔے واریاہ کال تَتہِ کٲم کران، مےٚ چھُ ڈیرٕ روٚٹمُت تَتہِ، بہٕ چھُس ڈیرَس پٮ۪ٹھ تَتہِ۔ یہِ کَتِچ ٲسوٕ تۄہہِ خانٛدارِنۍ؟ یہِ نیٚبرِم۔ نیٚبرِم۔ تۄہہِ کَمہِ جایہِ حظ؟ ہاں؟ کَمہِ جایہِ حظ؟ ہے، نیٚبرِم، یہِ بنگلہ دیش۔ بنگلہ دیش۔ تۄہہِ کیٛاہ باسان وجہ، أمۍ کَمہِ وجہ سۭتۍ کوٚر یہِ خودکُشی؟ أمِس چھِ گَرِکیو دوٚپ، أمِس نِیہِ موبایل واپس۔ تہٕ موبایل اوس مےٚ اَتھِ دۄن دۄہَن، تہٕ تَمیُک وجہ ما آسہِ کینٛہہ، ہٮ۪کہِ نہٕ پوٚز ؤنِتھ کینٛہہ۔ مطلب، موبایل کیٛازِ اوس أمِس واپس نیُن؟ تَتھ کیٛاہ اوس؟ سُہ آسہِ گَرِکٮ۪ن، تٔمِس چھُنہٕ پَتہ، مےٚ چھُنہٕ، تٔمِس چھُ۔ یِہِنٛدیو گَرِکیو ووٚنا تۄہہِ أمِس نِیہِ موبایل واپس؟ مٲلۍ ماجہِ، آ۔ مٲلۍ ماجہِ۔ ییٖتِس تۄہہِ کوٗتاہ ٹایم گوٚو خانٛدر کٔرمٕتِس؟ مےٚ گٔے کَمٕے کال، 20-25 دۄہ۔ اچھا، 20-25 دۄہ۔ اَہَن حظ۔ تِمَن دوٚپ، یہِ موبایلَس پٮ۪ٹھ چھِ بِزی، أسۍ چھِ کَران کال، یہِ چھِنہٕ سون کال تُلان کینٛہہ کُنہِ ساتہٕ۔ تہٕ بہٕ چھُس کامہِ آسان، مےٚ ما چھِ پَتہ۔ تِم وجہ۔ تَمہِ ساتہٕ کَتہِ ٲسِو تُہۍ؟ بہٕ اوسُس کامہِ پٮ۪ٹھ سَر۔ اَتی سوپورے کِنہٕ؟ سوپور، سوپور، بَٹہٕ اوسُس بہٕ کامہِ پٮ۪ٹھ، دُکانَس پٮ۪ٹھ، سیلَس منٛز۔ تۄہہِ چھُوا باسان اَمی وجہ سۭتۍ کٔر أمۍ خودکُشی؟ مےٚ باسان اَمی وجہ سۭتۍ۔ شُکریہ۔